बिस्मिल्लाह रहमान रहीम। अस्सलाम वालेकुम डियर व्यूअर्स, कैसे हो आप सब? होप आप सब ठीक होंगे। अल्हम्दुलिल्लाह मैं भी बिल्कुल ठीक हूँ। वीडियो एंड तक देखना और चैनल को सब्सक्राइब कर। इस बनाओ आज मिक्सड सब्जी, अकचीम टमाटर, बेश कैप्सिकम, बेश गाजरे तो बेश हो दान बल। इस बनाओ से हो मिक्स। اسہِ نیوٗ وۄنۍ یَتھ منٛز تیٖل، یہِ چھُ مَسٹٲڈ آیِل، أمۍ دیُت سُموک، وۄنۍ ترٛاوہوکھ أسۍ یِم کیپسِکَم أتھۍ منٛز۔ بِسمِ اللہ الرحمٰن الرحیٖم، یِم کَرہوکھ أسۍ فرٛاے، بیٚیہِ ترٛاوہوکھ یِم بازرٕ تہِ أتھی منٛز، کَرہوکھ یِم اِکوَٹَے فرٛاے۔ بِسمِ اللہ الرحمٰن الرحیٖم، یِم گٔے فرٛاے۔ وۄنۍ کَڑہوکھ أسۍ یِم یَتھ پَلیٹَس منٛز نٮ۪بَر۔ تُہۍ ہیٚکِو وٕچھِتھ اَسہِ کٔرۍ وۄنۍ یِم فرٛاے۔ وۄنۍ کَرو أسۍ أتھۍ سیم تِلَس منٛز یِم گَنٛڈٕ تہِ فرٛاے۔ أسۍ ترٛاوو گۄڈٕ یَتھ منٛز یہِ تھوڑا زیوٗر، وۄنۍ ترٛاوو أسۍ اَتھ منٛز یِم گَنٛڈٕ تہٕ کَرہوکھ یِم تہِ فرٛاے۔ گَنٛڈٕ گٔے فرٛاے، وۄنۍ ترٛاوہوکھ أسۍ أتھۍ منٛز یِم ٹماٹر تہِ۔ یِم تہِ کَرہوکھ أسۍ ییٚمہِ سۭتۍ ایڈ۔ بیٚیہِ ترٛاوو أسۍ یِمَن تھوڑا نوٗن، نوٗن ٲس اَکھ زٕ چَمچہِ۔ کَرہوکھ یہِ تہِ مِکٕس۔ وۄنۍ تھاوو أسۍ اَتھ یہِ لِڈ کَوَر کٔرِتھ، ییٖتِس کالَس اَتھ اَکھ ٹُو زٕ سِٹیٖم لَگن، یہِ گژھن تھوڑا سافٹ۔ وۄنۍ کَرو أسۍ اَتھ یہِ لِڈ اوٚپُن، اَتھ دِژ اَسہِ سِٹیٖم اَکھ ٹُو زٕ۔ تُہۍ ہیٚکِو وٕچھِتھ یِم چھِ گٔمٕتۍ سافٹ۔ وۄنۍ کَرہوکھ أسۍ یِم فرٛاے۔ گَنٛڈٕ تہِ چھِ گٔمٕتۍ سافٹ، ٹماٹر تہِ چھِ گٔمٕتۍ سافٹ۔ تُہۍ وٕچھِو ماہِ رمضانَس منٛز چھِ ٹماٹر سانٮ۪ن ہِنٛدۍ فیورِٹ آسان۔ وۄنۍ کَرو أسۍ اَتھ سۭتۍ تِم کینٛہہ سپایسِز ایڈ۔ ترٛاوہوس لیٚدرِ چَمچہِ اَکھ، بیٚیہِ کَرہوس مَژرانٛگَن تہِ ییٚتھی سۭتۍ ایڈ، بیٚیہِ ترٛاوہوس یہِ بٲدیان پوڈَر، بیٚیہِ ترٛاوہوس یہِ گرم مصالہ۔ بیٚیہِ ترٛاوہوس وۄنۍ نوٗن کَمٕے، تِکیٛازِ اَتھ اوس مےٚ گۄڈنٮ۪تھٕے ایڈ کوٚرمُت۔ وۄنۍ ترٛاوہوس تھوڑا، کَرہوکھ یِم سپایسٕز سٲری ییٚتھی سۭتۍ مِکٕس۔ یُس کالَس یِم ٹماٹر گٔے پوٗرٕ فرٛاے گژھان، وۄنۍ ترٛاوو أسۍ یَتھ سۭتۍ دانہِ وَل تہِ۔ بِسمِ اللہ، اَمہِ سۭتۍ چھُ یہِ دِوان اَصٕل فٕلیوَر۔ کَرہون یہِ تہِ ییٚتھی سۭتۍ مِکٕس۔ تُہۍ ہیٚکِو وٕچھِتھ ٹماٹر گٔے فرٛاے، یِمو دیُت وۄنۍ سایڈَن تیٖل۔ وۄنۍ ٲس یہِ تھوٚمُت اَسہِ فرٛاے کٔرِتھ یِم گازرِ بیٚیہِ کیپسِکَم، وۄنۍ کَرہوکھ یِم تہِ أسۍ ییٚتھی سۭتۍ ایڈ۔ بِسمِ اللہ، کَرہوکھ یِم ییٚتھی سۭتۍ وۄنۍ ایڈ، یِم ٲسۍ أسۍ تٔمِس گۄڈنٮ۪تھٕے فرٛاے کٔرِتھ۔ وۄنۍ کَرو أسۍ لاسٹَس پٮ۪ٹھ یہِ میتھ تہِ ییٚتھۍ سۭتی ایڈ، بیٚیہِ کَرہوس یہِ تھوڑا آب تہِ وۄنۍ ایڈ۔ ہیٚکِو وٕچھِتھ یَتھ ترٛاوو وۄنۍ أسۍ تیُتُے آب، یَتھ منٛز یِم اَکھ زٕ سِٹیٖم لَگن تہٕ یہِ گژھِ سافٹ۔ بِسمِ اللہ، تُہۍ وٕچھِو
اگر تُہۍ مےٚ ریسِپی پسنٛد آیوٕ لایک کٔرزیٚو شِیر کٔرزیٚو سبسکرایب کٔرزیٚو بیٚیہِ ٲسۍ زیٚو مےٚ تھاوان پننٮ۪ن دُہن منٛز یاد باقٕے اللہ حافظ